عالم پناہ سُنٛد اقبال ٲسِن بُلند۔ عالم پناہ، یِم تہِ ڈالہِ تُہنٛدِس زایہِ دۄہس پٮ۪ٹھ بڑیو بڑیو رئیسو تہٕ ذٲلدارو سوزٕ، تِم وٕچھوٕ تۄہہِ عالم پناہ سارے۔ وۄنۍ چھِ بس اکھ جاے، یۄس زن عام زمیٖندارو پننِس أکِس نُمٲیندس اتھِ چھِ سوٗزمٕژ۔ عالم پناہ، تِم چھِ یژھان سۄ تۄہہِ برونٛٹھ کنہِ پیش۔ وزیر اعظم، أسۍ کِتھ پٲٹھۍ ہٮ۪کو أکِس عام انسانس پٮ۪ٹھ بھروسہٕ کٔرِتھ؟ عالم پناہ، تُہۍ مہٕ ہیٚیِو حفٲظتی معاملاتن ہُنٛد کانٛہہ تہِ غم، تِمو کوٚر سٮ۪ٹھاہ اصرار۔ ٹھیٖک چھُ وزیر اعظم، جلدی کٔرِو دربارس منٛز پیش۔ عام زمیٖندارن ہُنٛد نُمٲیندٕ گژھن دربارس منٛز پیش۔ عالم پناہ سُنٛد اقبال ٲسِن بُلند۔ عالم پناہ، یہِ چھےٚ سانہِ مستقبلٕچ ضمانت۔ أسۍ چھِ یژھان امہِ تُہنٛزِ ڈالہِ ہٕنٛز خصوٗصیت زانٕنۍ۔ ضروٗر عالم پناہ، یہِ چھُ ہندوستان پیٹرولیمُک PSO کُلۍ تیٖل۔ یہِ چھُ باقٕے تیٖلو کھۄتہٕ واریاہ کم استعمال گژھان۔ أسۍ ہٮ۪کوا زٲنِتھ زِ یہِ کوتاہ چھُ استعمال کرُن تہٕ کۭتِس آبس منٛز؟ ژۄن آبہٕ ٹیٖنن چھُ گژھان صرف 1 لیٖٹر، یعنی 60 آبہٕ لیٖٹرن صرف 1 لیٖٹر دوا ترٛاوُن، پنٕنۍ باغ چھِ سیراب سپدان۔ سٮ۪ٹھاہ جان، سٮ۪ٹھاہ جان۔ عالم پناہ، یُتُے یوت نہٕ کینٛہہ، امہِ پتہٕ چھُ باغ سٲنۍ سیراب سپدان تہٕ مٮ۪وٕ چھُ رسدار، رنٛگدار تہٕ شوٗبدار نیران۔ مرحبا، صد مرحبا۔ عالم پناہ، اتھ چھُ اکھ کوپُن تہِ آسان لٲگِتھ تہٕ سُہ سکین کرنہٕ پتہٕ چھُ انسانس پننہِ قٕسمت حساب ضروٗر کانٛہہ نتہٕ کانٛہہ ڈٲلۍ امہِ منٛز نیران۔ أسۍ یژھو امہِ کُلۍ تیٖلُک ذٲتی مُشٲہدٕ کرُن تہٕ تمہِ پتہٕ بوزناوو أسۍ پنُن فٲصلہٕ۔ عالم پناہ، یہِ چھُ واٹر وایٹ پریمیم کُلۍ تیٖل۔ یہِ چھُ CIB تہٕ بیٚیہِ سٹیٹ گورنمنٹن گۄڈَے اپروو کوٚرمُت۔ سٮ۪ٹھاہ جان، سٮ۪ٹھاہ نفیٖس وزیر اعظم۔ ساروٕے ڈالیو کھۄتہٕ کھٔژ اَسہِ یہِ ڈٲلۍ پسنٛد۔ اکھ شٲہی فرمان کٔرِو جٲری زِ أزکہِ پٮ۪ٹھٕ گژھن سٲری باغہٕ وٲلۍ صرف تہٕ صرف HPTSO کُلۍ تیٖلٕے یوت استعمال کرٕنۍ، تِکیازِ یہِ چھُ سانہِ اکانومی تہٕ مستقبلٕچ ضمانت، تہٕ بیٚیہِ گژھِ امہِ سۭتۍ سانہِ کٔشیٖرِ منٛز ریڈ مایٹ تہٕ سنجو سکیل بٮ۪مارٮ۪ن ہُنٛد نیال انٛد ہٮ۪تھ گلُن۔ حُکمِ سپدِ تعمیٖل عالی۔ تکڑیا۔